السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھم زِ تُہۍ سٲری ٲسِو بصحت سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہِ اَسہِ پنٛنِس حِفظ امانَس منٛز۔ فرمٲیش ٲس آمٕژ زِ کپ پیسٹری کِتھ کٔنۍ چھِ بناوان۔ کپ پیسٹری بناوٕنۍ چھِ بالکل آسان۔ وۄنۍ گوٚو، اَتھ چھِ بیس آسان بناوٕنۍ، تہٕ بیس بناونہٕ باپتھ ترٛوو مےٚ یَتھ بانَس منٛز ژور ٹھوٗل پھٕٹرٲیِتھ تہٕ بیٚیہِ ترٛوو مےٚ اَتھ کھنٛڈٕ کپ اَکھ، تِکیٛازِ گۄڈٕ چھُ مےٚ بناوُن کیک۔ ویسے چھِ پیسٹری یِوان، کپ پیسٹری مُختٔلِف طریٖقو بناونہٕ۔ بیکری وٲلۍ تہِ آسَن خبر کِتھ کٔنۍ بناوان، مےٚ چھَنہٕ سُہ ریسپی پَتہ کینٛہہ۔ وۄنۍ گوٚو، ییٚلہِ تہِ بہٕ بناوان چھَس گَرَس منٛز، اکثر چھَس بہٕ اَمے طریٖقہٕ بناوان۔ ژور ٹھوٗل تہٕ یہِ کھنٛڈٕ ہَن کَرَن بہٕ گۄڈٕنٮ۪تھ وِسک۔ کیک بناونہٕ باپتھ تہِ ٲس آمٕژ فرمٲیش۔ وۄنۍ گوٚو، ذائقاز کشمیٖری کِچن یوٗٹیوٗب چینلہِ پٮ۪ٹھ چھِ کیک چہِ مُختٔلِف ریسپی، مُختٔلِف سپیشل سپیشل کیک چھِ مےٚ بنٲومٕتۍ، یِم زن ویٖڈیو چینلہِ پٮ۪ٹھ چھِ اپلوڈ کٔرِتھ۔ آز تہِ چھُ مےٚ گۄڈٕنٮ۪تھ کیک بناوُن۔ وۄنۍ گوٚو، یِم لۄکچہِ لۄکچہِ بٔچی چھِ، یِمن زن ہیٚچھُن چھُ کیک بناوُن، تِم وٕچھن دھیان سان ویٖڈیو، تِکیٛازِ کینٛہہ ٹِپٕس ونہٕ بہٕ تِمن کیک بناونس مُتعلق یتھ ویٖڈیوس منٛز۔ چوٗنٛکہِ کیک چھِ مُختٔلِف طریٖقو یِوان بناونہٕ، کیکس منٛز یوٗتاہ اوٹ ترٛاوو، تیوٗتُے چھُ آسان پیٖسِتھ کھنٛڈ تہِ ترٛاوُن، یا ہنا ہٮ۪کوس کم پہنتھ تھٲیِتھ۔ یوٗتاہ زن ثوبوٗت کھنٛڈٕ پیالہٕ چھُ آسان، تتھ چھِ نیران پیٖسِتھ اکھ پیالہٕ کھۄتہٕ زیادٕ۔ ییٚتٮ۪تھ ترٛٲے مےٚ تِلہٕ چمچہٕ زٕ، ژور، پانٛژھ تہِ۔ اَمہِ پتہٕ ترٛاووس اوم دۄدٕ ہن، اَمہِ پتہٕ ترٛاووس زامُت دۄدٕکۍ تہِ کینٛہہ چمچہٕ۔ تہٕ زامُت دۄد ترٛاونہٕ سۭتۍ چھِ کیک کٲفی سافٹ گژھان۔ کیک چھِ جالہِ دار بنان، یِتھ کٔنۍ زن بازرُک کیک چھُ سافٹ آسان، تیُتھُے سافٹ۔ اَمہِ پتہٕ ترٛاوٕ بہٕ اَتھ وینیلا ایسنس فلیور مۄکھٕ۔ وینیلا ایسنس چھُ اہم انگریڈینٹ، یہِ ہٮ۪کو نہٕ سکِپ کٔرِتھ کینٛہہ۔ اَمہِ پتہٕ دِموس کھلن۔ چوٗنٛکہِ آز چھِ مےٚ بناوٕنۍ کپ پیسٹری، اس لیے تھوٚو مےٚ اَتھ کھنٛڈ کمٕے۔ کم کیٛازِ تھوٚومَس، سُہ وَنہٕ بہٕ تۄہہِ برٛونٛہہ کُن۔ ییٚتٮ۪تھ ترٛاوٕ بہٕ یَتھ پوڈرِ دۄد چمچہٕ زٕ ژور، اَمہِ سۭتۍ چھُ کیکَس منٛز واریاہ اَصٕل ٹیسٹ یِوان۔ اَمہِ پتہٕ ترٛاوٕ بہٕ اَتھ وۄنۍ ترٛےٚ کپ اوٹ۔ ترٛیٚیِم کپ ترٛاوٕ بہٕ اوٚڑُے پَہَن، ہنا زٕ ترٛےٚ چمچہٕ کمٕے، تِکیٛازِ مےٚ ترٛوو اَتھ منٛز یہِ مِلک پوڈر، یہِ کَرٕ بہٕ اَتھ منٛز اِنکٕلوٗڈ۔ یعنی کہِ مِلک پوڈر ہٮ۪تھ چھِ یِمہٕ ترٛیٚیہِ کپ۔ اَمہِ آٹہِ علاوٕ چھِ مےٚ اَتھ ترٛاوُن لۄکٹہِ چمچہٕ سۭتۍ، یعنی کہِ چایہِ ہِنٛدِ چمچہٕ سۭتۍ اوٚڑ چمچہٕ بیکِنٛگ پاوڈر تہٕ بیٚیہِ کمٕے رژھِ ہنا بیکِنٛگ سوڈا تہِ۔ تِم دۄنوَے چیٖز چھِ اہم تہٕ ییٚتٮ۪تھ چھِ تِم رِکارڈِنٛگ منٛز گٔمٕتۍ مِس۔ تہٕ اَمہِ علاوٕ ترٛوو مےٚ اَتھ کوکو پوڈر تہِ، تُہۍ چھِو وٕچھان، تہٕ یہِ کوٚڑ مےٚ اَتھ چھانہِ۔ ییٚتٮ۪ن چھُ باسان زِ بانہٕ چھُ مےٚ شاید لۄکُٹ نیوٗمُت۔ نہ، سُہ چھَنہٕ کَتھ۔ ٹھوٗل تہٕ کھنٛڈ چھِ وِسک کرنہٕ سۭتۍ ہُنان تہٕ پَتہٕ چھُ یہِ بیٚیہِ ژَمان۔ اَتھ دِژ مےٚ بالکل اَصٕل پٲٹھۍ کھلن کھلن اَتھ مِکسچرَس۔ اَمہِ پَتہٕ ترٛوومَس دۄدٕ قطرٕ ہن بیٚیہِ، اوم دۄدٕ قطرٕ۔ اگر موٚٹ پَہَن باسہِ، اَتھ چھُ آسان اوم دۄدٕ قطرٕ بیٚیہِ ترٛاوُن۔ تُہۍ چھِو وٕچھان زِ بیٹر گوٚو بالکل اَصٕل پٲٹھۍ تیار، تہٕ وۄنۍ کَرٕ بہٕ اَتھ منٛز کینٛہہ ڈرٛاے فرٛوٗٹ تہِ ایڈ، تہٕ اَتھ دِمہٕ بہٕ بیٚیہِ کھلن، تہٕ یِم کَرٕ بہٕ اَتھ سۭتۍ مِکس۔ کیک ہٮ۪کو أسۍ اوونہٕ علاوٕ اِنڈَکشَن کُکرَس پٮ۪ٹھ یا گیسَس پٮ۪ٹھ تہِ بَنٲیِتھ۔ اکثر چھُ اَسہِ تَمے ساتہٕ پاوَر نِوان، ییٚمہِ ساتہٕ مےٚ کیک آسہِ بَناوُن تہٕ مےٚ آسہِ کیکَس خٲطرٕ بیٹر ہیوٚتمُت تیار کَرُن۔ تہٕ آز تہِ گٔے سُے کَتھ زِ پاورٕے نیوٗکھ۔ یَپٲرۍ کِنۍ چھُ مےٚ یہِ کیک ٹِن اوٚنمُت، اَتھ چھُ مےٚ بَٹر پیپرٕ بدلہٕ سِمپٕل پیپر ترٛوومُت، مگر اَتھ پیپرَس چھُ مےٚ تِلہٕ قطرٕ موٚتھمُت تہٕ اَتھ مولڈَس تہِ چھُ مےٚ موٚتھمُت تِلہٕ قطرٕ تَلہٕ ژٔکِس۔ چوٗنٛکہِ اگر یہِ سورُے بیٹر اَتھ منٛز ترٛاوون تہٕ اَتھ بَنہِ اَصٕل پٲٹھۍ اَتھ منٛز کیک، یَتھ زَن ہایٹ گژھِ واریاہ تھوٚز۔ وۄنۍ گوٚو، مےٚ ترٛٲو اَتھ کَمٕے پَہنَتھ یہِ بیٹر، تہٕ زیادٕ ہایٹ گژھِ نہٕ اَتھ کیکَس کینٛہہ۔ یہِ گژھِ تھاوُن یاد، یوٗتاہ بانہٕ آسہِ بوٚڑ تہٕ تَمے حِساب چھِ اَتھ آسان نٮ۪صفَس تانٮ۪تھ بیٹر ترٛاوُن۔ مےٚ ترٛوو نٮ۪صفہٕ کَمٕے، تہٕ اس لیے گژھِ نہٕ یَتھ کیکَس ہایٹ زیادٕ کینٛہہ۔ مےٚ چھُنہٕ وٕنکیٚن ہایٹہِ وول کیک ضروٗری ضوٚرَتھ کِہیٖنۍ، تِکیٛازِ کیک مولڈٕ وَرٲے تہِ ہٮ۪کو أسۍ کیک بَنٲیِتھ۔ تی چھُ مےٚ یِمَن لۄکچَن لۄکچَن بٔچِیَن وَنُن، یِمو زَن مےٚ فرمٲیش ٲس دِژمٕژ کیکٕچ تہٕ بیٚیہِ کپ پیسٹری۔ کیکٕچ أڑ بیٹر ہن تھٲو مےٚ بچٲیِتھ، یہِ ترٛاوٕ بہٕ یَتھ ڈِسپوزِبٕل کَولہِ منٛز، بلکہِ ترٛاوٕ بہٕ دۄن کَولَن منٛز أڑ ہن أڑ ہن۔ یِتھ کٔنۍ چھِ أسۍ ہٮ۪کان یہِ لۄکٹٮ۪ن یِمن مولڈَن منٛز تہِ بَنٲیِتھ، ڈِسپوزِبٕل مولڈَن منٛز تہِ، تہٕ یا لنچ ڈَبہٕ آسہِ، کانٛہہ تہِ تیُتھ بانہٕ آسہِ یَتھ منٛز یہِ ٹھیٖک پٲٹھۍ ہٮ۪کو أسۍ بیک کٔرِتھ تہٕ تَتھ منٛز ہٮ۪کو أسۍ یہِ بَنٲیِتھ۔ وٕچھتو، مےٚ ووٚن تۄہہِ گۄڈٕ تہِ پاوَر گوٚو، مےٚ ٲس تٲو تھٲومٕژ تٔژ کٔرِتھ تہٕ أتھۍ منٛز ترٛوو مےٚ یہِ، مگر اَتھ تھوٚو مےٚ تَلہٕ سٹینڈ، تھوٚو مےٚ گیسَس پٮ۪ٹھ۔ میٖڈیَم فٕلیم پٮ۪ٹھ کٔرۍ مےٚ یِم تیار۔ تقریٖباً لوٚگ یَتھ بٔڑِس ہِوِس کیکَس 1 گھنٹہٕ، ہُمَن لۄکٹٮ۪ن لوٚگ کَمٕے کَمٕے ٹایم۔ اَمہِ پَتہٕ چھُ آسان یہِ ٹھنٛڈٕ کَرُن، وۄنۍ گوٚو ہلکہٕ چھُ وُنہِ یہِ گرمٕے، تہٕ وۄنۍ تُلہٕ بہٕ یَتھ پیپر تھوٚد۔ بازرَس منٛز چھِ مُختٔلِف قٕسمَن ہٕنٛدۍ کیک بَنان، یِم تہِ زَن سٮ۪ٹھٕے مَزٕدار چھِ آسان۔ وۄنۍ گوٚو، گَرِ تہِ ییٚلہِ أسۍ کیک چھِ بَناوان، اَتھ ییٚلہِ لاگَتھ چھِ یِوان لاگنہٕ، یہِ تہِ چھُ تَمہِ کھۄتہٕ مَزٕدار بَنان۔ چوٗنٛکہِ اَسہِ تہِ چھِ بازرٕچ ژوٚٹ تہِ أنۍمٕژ، وۄنۍ گوٚو، گَرِکۍ چھِنہٕ اَسہِ کھنٛڈٕ دار کھٮ۪وان کِہیٖنۍ، تِمَن گژھِ کھنٛڈ آسُن کَم، اس لیے نیرَن مےٚ تِم کھنٛڈٕ کَم کیک پیٖس تہِ اَمے منٛز تہٕ بیٚیہِ ہٮ۪کہٕ بہٕ ٹھیٖک پٲٹھۍ کپ پیسٹری تہِ بَنٲیِتھ۔ وٕچھتو تُہۍ، یہِ کوٗتاہ سافٹ تہٕ سپانجی بَنیو یہِ کیک۔ گَرَس منٛز ییٚلہِ سٲری چھِ کھٮ۪وان یہِ بیکری ژوٚٹ تہٕ پَتہٕ چھُنہٕ کانٛہہ بٲژ کھٮ۪وان کینٛہہ تہٕ تھوڑا چھُ گژھان دِلَس یِتھَے ہیوٗ تہٕ مَزَے چھُنہٕ باسان چھُ۔ اس لیے چھِ دَپان اِنسان پرٛٮ۪تھ کانٛہہ گژھِ کھیوٚن وۄنۍ یَتھ عیٖذ پٮ۪ٹھ، تِکیٛازِ رٮ۪تَس ٲسۍ روزدَر تہِ۔ حالانکہِ أسۍ چھِ عیٖذ وَرٲے تہِ کیک بَناوان مُختٔلِف قٕسمَن ہٕنٛدۍ تہٕ سپیشَل۔ تہٕ ییٚتٮ۪تھ وٕچھتو تُہۍ، ییٚتٮ۪تھ نیوٗ مےٚ اوم دۄد، اَتھ منٛز ترٛوو مےٚ زعفران فلیور مۄکھٕ، بیٚیہِ ترٛٲے مےٚ اَتھ کنڈنٕس مِلک زٕ ژور چمچہٕ تہٕ اَمہِ پَتہٕ دِژمَس کھَلَن کھَلَن۔ یہِ دۄد بَنہِ کریٖمی۔ یِہوٚے دۄد چھُ مےٚ کَرُن اِستعمال کپ پیسٹری منٛز۔ اَتھ دۄدَس دِژ مےٚ پوٗرٕ اَصٕل پٲٹھۍ کھَلَن تہٕ اَمہِ پَتہٕ تھاوُن وۄنۍ یہِ دۄدٕ ہن سایڈَس کُن۔ وۄنۍ ترٛٲو مےٚ یَتھ ترٛاموِ کینٛزِ منٛز یہِ وِپ کرٛیٖم تہٕ یہِ کَرون تیار۔ ضروٗری چھُنہٕ شیٖشہٕ یُس بانہٕ گژھِ آسُن، کُنہِ تہِ بانَس منٛز ہٮ۪کون، بانہٕ گژھِ سرٛوٚن پَہمَتھ آسُن، اَتھ منٛز ہٮ۪کون أسۍ یہِ وِپ کرٛیٖم تیار کٔرِتھ۔ یَپٲرۍ کِنٮ۪تھ کٔڑۍ مےٚ لۄکٹہِ کیکہٕ منٛز یِم کیک پیٖس زٕ ژور۔ یِم موٗرۍ مےٚ تہٕ یِمَن کوٚر مےٚ نیُک نیُک تہٕ اَنٛدَن ہُنٛد یُس اَتھ اوس یہِ ژَکیُک سایڈ تہٕ اَنٛدَن ہُنٛد سایڈ، یہِ کوٚڑمَس الگ کُنَتھ۔ وۄنۍ ترٛٲو یہِ کیکُک چوٗرٕ یَتھ کَولہِ منٛز تہٕ یِتھ کٔنۍ زَن بازرٕ چھِ آسان ڈِسپوزِبٕل کَپَن منٛز پیسٹری تہٕ کپ پیسٹری، تِتھ کٔنۍ تہِ ہٮ۪کو أسۍ تِمَن کَپَن منٛز تہِ بَنٲیِتھ، بلکہِ ہٮ۪کو أسۍ چایہِ ہِنٛدٮ۪ن کَپَن منٛز تہِ بَنٲیِتھ، یہِ چھُنہٕ کانٛہہ مَسلَے۔ تۄہہِ وٕچھِو، ییٚلہِ مےٚ یہِ چوٗرٕ ترٛوو کیکُک اَتھ کَولہِ منٛز تہٕ اَمہِ پَتہٕ ترٛوو مےٚ یہِ دۄد اَتھ، یَتھ منٛز مےٚ کَنڈَنٕس مِلک اوس ترٛوومُت، تَوَے چھُ مےٚ اَتھ یہِ تھوٚومُت کَمٕے پَہنَتھ کھنٛڈ گۄڈٕنٮ۪تھ بَناونہٕ وِزِ اَتھ کیکَس۔ یہِ دۄد ترٛاونہٕ سۭتۍ چھِ یہِ کپ کیکٕچ یہِ بیس بَنان جوٗسی تہٕ سٮ۪ٹھٕے مَزٕدار۔ بیٚیہِ یُس اَتھ یہِ وِپ کرٛیٖم چھِ ترٛاونہٕ یِوان، تۄہہِ وٕچھِو زِ مےٚ پھِرِ کرٛیٖم کینٛز دُبہٕ، یہِ رٲو نہٕ کینٛہہ، تَمیُک مطلب گوٚو کرٛیٖم چھِ آمٕژ تیار۔ وۄنۍ اوٚن مےٚ یہِ پایپِنٛگ بیگ تہٕ یہِ ترٛوو مےٚ گِلاسَس منٛز، تاکہِ اَتھ منٛز یی ٹھیٖک پٲٹھۍ یہِ کرٛیٖم ہٮ۪ن بَرنہٕ۔ اگر زَن نہٕ تۄہہِ نوزلہٕ وول آسہِ پایپِنٛگ بیگ، تُہۍ ہیٚکِو کُنہِ تہِ پالتھیٖن لِفافَس بَنٲیِتھ، یِتھ کٔنٮ۪تھ کوٗنٛجہِ اَنٛدٕ رَژھا کَٹ کٔرِتھ، تہٕ پَتہٕ ہیٚکِو سُہ پایپِنٛگ بیگ بدلہٕ اِستعمال کٔرِتھ۔ نَتہٕ چھِ سِمپٕلی سپیچولا سۭتۍ کرٛیٖم تُلٕنۍ تہٕ یہِ چھِ پٮ۪ٹھ مَتھٕنۍ۔ تِتھ کٔنۍ تہِ بَنہِ کپ پیسٹری، اَتھ چھُنہٕ کٕہٕنۍ تہِ پَرواے۔ یہِ چھِ سٮ۪ٹھٕے ٹیسٹی تہٕ مَزٕدار بَنان۔ بہٕ کیٛاہ وَنہٕ؟ وۄنۍ لَگہِ تۄہہِ پَتہ زِ کپ پیسٹری بَناوٕنۍ کۭژاہ سَہَل تہٕ آسان چھِ۔ وۄنۍ چھِ کرٛیٖم ہٮ۪ن اَتھ پٮ۪ٹھ ترٛاوٕنۍ۔ ماشاء اللہ، ماشاء اللہ، وٕچھتو تُہۍ کپ پیسٹری کۭژاہ سپیشَل بَنے تہٕ یہِ چھِ سٮ۪ٹھٕے مَزٕدار آسان۔ کرٛیٖم چھِ آسان پَنُن ٹیسٹ تہِ۔ اَتھ کرٛیٖم چھِ زیادٕ پَہَن لۄکٕٹۍ بَچہِ کَران واریاہ پَسنٛد تہٕ تِم چھِ واریاہ شوقیٖن آسان یہِ کپ پیسٹری کھٮ۪نُک۔ تہٕ گَرِ پنٛنہِ بَنوو مےٚ صاف شفاف پٲٹھۍ پنٛنہِ اَتھٕ سۭتۍ۔ تہٕ یہِ چھُ لَگان زیادَے پَہَن مَزٕدار، یَتھ محنت تہِ لَگہِ۔ بازرٕچ پیسٹری چھِ پٮ۪ٹھٕ آسان چیٚری پھوٚل اَکھ ترٛٲوِتھ، تہٕ مےٚ ترٛوو ییٚتٮ۪ن یَتھ چاکلیٹ، تھوڑا باسہِ اَٹریکٹِو پَہَن۔ یہِ چھُ توتہِ باسان کرٛیٖم اَٹریکٹِوٕے۔ تہٕ ماشاء اللہ، ماشاء اللہ، وٕچھتو تُہۍ، کپ پیسٹری گٔے تیار۔ کپ پیسٹری بَناوٕنۍ کۭژاہ آسان چھِ، پرٛٮ۪تھ کانٛہہ ہیٚکہِ بَنٲیِتھ۔ ییٚتٮ۪ن مےٚ کیکٕچ بیس کٔر اِستعمال اَتھ منٛز، أسۍ ہٮ۪کو تَمہِ بجایہِ برٛٮ۪ڈ تہِ کٔرِتھ اِستعمال۔ تِتھ کٔنۍ تہِ بَنہِ یہِ کپ پیسٹری بالکل سپیشَل۔ تہٕ بیٚیہِ گَرَس منٛز ییٚلہِ بَناوان چھِ، یِمو چیٖزو سۭتۍ ہٮ۪کو أسۍ بَنٲیِتھ۔ مُختٔلِف طریٖقہٕ چھِ۔ پٔتمہِ ؤری تہِ چھُ مےٚ سپیشَل کیک بَنومُت، کرٛیٖم وول کیک، تَتھ منٛز تہِ چھِ مےٚ پیسٹری تہِ بَنٲومٕژ تَتھ ویٖڈیوَس منٛز، تہٕ سُہ تہِ چھُ اَپلوڈ کٔرِتھ ذایقاز کشمیٖری کِچَن یوٗٹیوٗب چَنلہِ پٮ۪ٹھ۔ تُہۍ ہیٚکِو تِم ویٖڈیو تہِ وٕچھِتھ، تِمَن منٛز چھِ مےٚ مُختٔلِف ٹِپٕس تہِ ؤنۍمٕتۍ۔ کیک تہِ چھِ مُختٔلِف قٕسمَن ہٕنٛدۍ بَنٲومٕتۍ۔ ماہِ مُبارک ہیوٚتُن اَنٛدَس واتُن، اللہ تعالیٰ کٔرِن سٲنۍ ۂلۍ کٔلۍ سجدٕ، سٲنۍ دُعا قبوٗل تہٕ سٲنۍ یِم فاقہٕ تہِ تھٲیِن اللہ تعالیٰ پننہِ بارگاہہِ منٛز قبوٗل تہٕ سانٮ۪ن گۄناہن کٔرِن اللہ تعالیٰ مغفرت۔ آمیٖن یا رب العالمین۔ انشاء اللہ الرحمن یِمو نٔیِس ویٖڈیوَس منٛز تُہنٛدِ باپتھ بیٚیہِ کانٛہہ نٔو ڈٲلۍ ہٮ۪تھ۔ توٚتام تُہۍ تہٕ أسۍ اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔